مگر اَسہِ چھُ بدقسمتی سۭتۍ وٕنکٮ۪ن کِس دُنیاہَس اندر مۄچھرومُت۔ اَسہِ چھُ مۄچھرومُت، کۭتیاہ ٲسۍ صُبح پٮ۪ٹھٕ یِمو دروٗد ہَتہِ پھِرِ صُبح پٮ۪ٹھ سوٗز اَسہِ منٛز۔ اَسہِ چھُ نیوٗمُت یہِ اکھ، یہِ مسلہٕ نیوٗ اَسہِ سبسایڈ کٔرِتھ۔ ذِکر و اذکارٕچ چھَنہٕ اَسہِ فُرصتھٕے۔ بالکل چھَنہٕ اَسہِ ذِکر و اذکارن ہٕنٛز فُرصتھٕے۔ أسۍ چھِ نٮ۪مازِ پتہٕ سلام پھِر، أسۍ چھِ دَپان شاید یِہوٚے چھُ اہلِ حدیثیت، یِہوٚے چھُ توحیٖد، یِہوٚے چھُ شاید قرآن۔ ؤتھِو سا تہٕ نیٖرِو۔ یعنی اَتھ دُعاہَس یِم رُکُن چھِ، تِم کٔرۍ اَسہِ برابر۔ تیٚلہِ چھُ یہِ دُعا بَنان طاقتور۔ یہِ چھُنہٕ اَڑوَتے دٔزِتھ پٮ۪وان، یہِ چھُنہٕ اَڑوَتے پٮ۪وان کینٛہہ، بلکہِ یہِ چھُ رب العالمین سٕنٛدِس دربارَس منٛز واتان۔ اگر یہِ صرف یَتھ سٔنۍ نہ صلی اللہ علیہ وسلم کِس ترجمس تہٕ صلی اللہ علیک یا رسول اللہ اَتھ ترجمس سٔنۍ نہ، یہِ کَرِ پانَے فٲصلہٕ بہٕ کَتہِ چھُس۔ مگر اِنسان گژھِ پانہٕ اَتھ پٮ۪ٹھ محنت کَرُن۔ اَسہِ چھِ دۄہَے دَپان، وَلہٕ یہِ اَسہِ ہورٕ آو، ہورٕ دِتُکھ دٔریاوَس دَکہٕ، اَتھ سۭتۍ ژھۄٹھ آوا، اَصٕل آوا، فراق آوا، اَتھ سۭتۍ چھِ بِچ تہِ، اَتھ سۭتۍ چھِ کھٮ۪نہٕ واجِنۍ گاڈ تہِ۔ اَسہِ نہ کھیٚیہِ تٔج گاڈ کھیٚنۍ، بلکہِ دیٛانٲو اَسہِ وقتہٕ وقتہٕ أمِس بِچَس اَتھِ یِنۍ ٹۄپھ۔ نتیٖجہٕ درٛاو، أسۍ گٔژھۍ نہٕ قیامتٕکۍ دۄہ، اللہ تعالیٰ بچٲیِن، پریشان آسٕنۍ۔ ومن سيئات أعمالنا، من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن حبيبنا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فلا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله جل ذكره في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا واحفظنا يا خير الحافظين. اللهم احفظنا في أوطاننا. اللهم احفظ علماءنا. اللهم احفظ أولياءك يا رب العالمين. اللهم اغفر لنا ولوالدينا وللمؤمنين يوم يقوم الحساب. آمين يا رب العالمين. کُنِس لا شریٖک، لا مثال، لا زوال خالق و مالکس کُن تمام قٕسمن ہٕنٛدۍ تعریٖفات، ییٚمۍ کائناتٕکۍ رۄبن وِزِ وِزِ بنی نوع انسانن کُن انبیاء سوٗزۍ اور یِمن انبیاءن ہٕنٛز مشترک دعوت ٲس اللہ تعالیٰ سُنٛد توحیٖد تہٕ کُنٮ۪ر۔ یُس کُنٮ۪ر تہٕ توحیٖد تیوٗتاہ عظیٖم چھُ کہِ أسۍ مُسلمان کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پرن وٲلۍ چھِ زندگی ہٕنٛدٮ۪ن کُنہِ تہِ مرحلن اندر، کُنہِ تہِ خیالن اندر، کُنہِ تہِ حالاتن اندر چھِ أسۍ بڑٕ خۄش تہٕ خرم امہِ لحاظ کہِ اسہِ نِش چھُ اللہ تعالیٰ سُنٛد یہِ کلمہٕ، یہِ توحیٖدٕچ برکت۔ یُس توحیٖدٕچ برکت اللہ تعالیٰ چھُ صرف پننٮ۪ن قٕسمت والٮ۪ن بندن دِوان۔ یِمن رۄبِ کائنات چھُ یژھان خٲر کرُن، تِمے بندٕ چھِ اتھ اللہ تعالیٰ سٕنٛز عظیٖم نعمتس، یتھ أسۍ توحیٖد چھِ ونان۔ سعودی عربُک اکھ عالمِ دیٖن، یُس کینٛہہ ییٚتھۍ ؤریَس اندر گُزریو یا پٔتمِس ؤریَس اندر، شیخ صالح اللحیدان، غالباً ییٚتھۍ ؤریَس اندر، سُہ چھُ أکِس تقریٖرَس اندر وَنان کہِ دُنیا گژھِ یہِ کَتھ یاد تھاوُن کہِ یُس زَن سعودی عرب مُلک چھُ، أسۍ کیٛاہ چھِ یَتھ معاملَس اندر خۄش قٕسمت کہِ اَسہِ نِش چھِ وٕنکیٚنَس مال و دولت، ساز و سامان، دُنیہٕکۍ عیٲشی، دُنیہٕکۍ تمام قٕسمٕکۍ آرام، بلکہِ أسۍ چھِ خۄش قٕسمت اَمہِ لحاظ کہِ یَتھ مُلکَس اندر چھِ توحیٖد پیوستہٕ۔ لُکن اندر تہِ، علماء کرامن اندر تہِ، مساجدن اندر تہِ۔ اور یہِ توحیٖد آسُن چھُ بٔڑ بار نعمت۔ اللہ تعالیٰ سۭتۍ ٲسۍزیو ہمیشہِ منٛگان کہِ رب العالمیٖنہ توحیٖدس پٮ۪ٹھ تھٲیزِ اَسہِ استقامت۔ کیٛازِ یِہوٚے یوت سُہ چیٖز چھُ، ییٚلہِ أسۍ یِمن سوالن نیرو قبرِ اندر، تیٚلہِ گژھن اعمالن متعلق سوال۔ اگر تُہۍ خطبہٕ بوٗزِو محمد عربی علیہ الصلوۃ والسلامن ہٕنٛدۍ، تتہِ چھِ اکثر یِہوٚے چیٖز آمُت بیان کرنہٕ زیادٕ پہنتھ۔ پرٛٮ۪تھ کانٛہہ خطبہٕ اوس تقریباً أتھۍ آس پاس آسان، ییٚتنَسن اللہ تعالیٰ سُنٛد توحیٖد اوس یِوان گٔنٛزراونہٕ۔ مگر یتھ قومس اندر تہِ اور امہِ پتن یِم اولیاء کرام، بزرگانِ دیٖن، علماء عظام، ائمہ عظام، اللہ تعالیٰ ؤلنکھ سارنٕے پننِس رحمتس اندر۔ یِمو تہِ کرِ پننہِ وقتہٕ توحیٖدٕچ زبردست علم بردٲری۔ حال حالے آیہِ کٔشیٖرِ اندر وۄرث مناونہٕ۔ اڑیو ووٚن دستگیٖر صٲب، اڑیو ووٚن شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ یہِ اوس بہلہِ پایہِ ہُنٛد بزرگانِ دیٖنو اندرٕ، ییٚمۍ سُنٛد محبت اَسہِ گژھِ آسُن۔ أمِس متعلق چھِ لیکھان کہِ یہِ اوس توحیٖدُک یوٗت علم بردار۔ تۄہہِ آسہِ بارہا بوٗزمُت، کٔشیٖرِ ہٕنٛدۍ أکۍ شٲعرن، عالمِ دیٖنن، انور شاہ شُپیانی رحمۃ اللہ علیہن تہِ چھُ أمۍ سُنٛد ذِکِر کوٚرمُت پننٮ۪ن شعرن اندر، ییٚتہِ زبردست توحیٖدٕچ دعوت چھِ۔ بہٕ اوسُس اوترٕ اوترَے اکھ تقریٖر اکھ بوزان۔ سُہ تقریٖر ونن وول اوس ونان، کٔمۍ تام چھُ کِتابہِ منٛز لیوٚکھمُت، مےٚ چھُنہٕ پوٗرٕ یاد کینٛہہ، کہِ یِم وصیت توحیٖد کہِ لحاظ حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ اوس پننٮ۪ن شُرٮ۪ن کران، پننٮ۪ن اولادن کران۔ اگر ہسا یہِ لقمان سٕنٛدِس وقتس اندر آسہِ ہے، رۄبِ کائنات انہِ ہے یِم وصیت قرآنِ کریٖمس اندر۔ یِتھ پٲٹھۍ لقمان علیہ الصلوۃ والسلام سٕنٛز وصیت چھِ، یا بنی لا تشرک باللہ ان الشرک لظلم عظیم۔ قرآنس اندر چھُ یا بنی، یا بنی واریاہن جاین آمُت ذِکِر کرنہٕ۔ سورہ لقمان چھُ آمُت اتھ پٮ۪ٹھ وننہٕ۔ فرماوان، اگر توحید کہِ لحاظ أسۍ وٕچھہو، مےٚ چھَنہٕ یہِ پتہ یہِ کُس عالم اوس، لیکن بات صحیح تھی۔ مگر بدقسمتی ہُنٛد موقعہٕ چھُ وٕنکیٚنَس، چھُ بدقسمتی اَمہِ لحاظہٕ کہِ أمِس پتہٕ پتہٕ پکن وٲلۍ چھِ أمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ شرک کران۔ یِمو شرکٕکۍ بازار گرم تھٲے، یِمو آنگن تہِ گرم تھٲے، یِمو لیٚجہِ تہِ گرم تھایہِ، یِمو دربار تہِ گرم تھٲے۔ أمِس پایہِ بٔڑِس ؤلی کاملس، أمِس بزرگانِ دین سٕنٛدِس ناوس پٮ۪ٹھ۔ مگر بہٕ چھُس نہٕ اَتہِ خطا کھالان عام لُکن کینٛہہ، تِکیازِ جہالت چھِ لُکن اندر۔ لُکھ چھِنہٕ واقعی، یا تہِ چھُنہٕ واز پرنہٕ آمُت، یا تہِ چھِنہٕ لوٗکھ یژھان واز بوزُن کینٛہہ۔ حال حالے اوسُس بہٕ اَکہِ دۄہ ییٚتی ہمسایگی اندر تعزیتس أکِس جایہِ، اکھ بُزرگ اکھ اوس، اللہ تعالیٰ تھٲینس ایمان کہِ دولت سۭتۍ کٔرنس مالا مال، بیٚیہِ سوٗزنس توحیٖدٕچ برکت۔ مےٚ کوٚرمس تتہِ تہِ دعا، دوٚپمس، رۄب کٔرنَے توحیٖدُک نوٗر عطا۔ یِہوٚے اوس پننٮ۪ن گوٚبرن، پننٮ۪ن حقن ہمساین اتہِ سن تعزیتس مجلس اندر ونان سارنٕے، دوٚپنکھ، ہیو، عیسیٰ علیہ الصلوۃ والسلام اوس ونان، "قم بإذن اللہ میتا"، ؤتھِو رۄب سٕنٛدِ حُکمہٕ سۭتۍ۔ مگر سون دستگیٖر صٲبا اوس یوٗتاہ بوٚڑ، سُہ اوس ونان، "قم بإذنی"، میانہِ حُکمہٕ سۭتۍ وتھ۔ مےٚ دوٚپمَس، یہِ گوٚو طوٗفان، وۄنۍ گوٚو حدٕ نٮ۪بر۔ ہُہ گوٚو پیغمبر۔ پیغمبر سُنٛد مقام کوٗتاہ چھُ آسان؟ تَمہِ پتہٕ گٔے صحابہ، تَمہِ پتہٕ گٔے اولیاء کرام۔ صحابن پتہٕ گٔے تابعین، تِمن چھُ مقام۔ مگر پیغمبر تہِ کرِ نہٕ یہِ جُرت نہٕ چلسٕے۔ جُرت کیٛاہ کرِ یہِ نہٕ چلسٕے؟ چلٮ۪س کیٛاہ؟ یِتھے پیغمبر کریم صلی اللہ علیہ وسلمن اکہِ دۄہ فرمایا، صُبحس ییٖزیو، بہٕ وَنو پگاہ سوالس جواب۔ 15 دۄہن آیہِ نہٕ وحی۔ سورہ کہف آسیو آز صُبحٲے کوٚرمُت تلاوت۔ اور رب العالمینن فرمون، "ولا تقولن لشيء إني فاعل ذلك غدا إلا أن يشاء الله"۔ میانہِ ٹاٹھہِ ہرگز ٲسۍ نہٕ یہِ ونان کہِ بہٕ چھُس پگاہ یہِ کٲم کرن وول، یوٚتَتھ تانٮ۪تھ نہٕ اللہ تعالیٰ یژھِ یہِ آسکھ ونان، یہِ حتیٰ تق ان شاء اللہ، یوٚتام ان شاء اللہ آسکھ ونان۔ بہرحال، یہِ اوس تمہیدس اندر، تِکیازِ ساروی کھۄتہٕ بٔڑ بار تمہید چھُ رۄبِ کائنات سٕنٛز تَمہِ ساتہٕ ادا گژھان، ییٚمہِ ساتہٕ یتھ روزِ زٔمیٖنس پٮ۪ٹھ تٔمۍ سُنٛد توحیٖد یی بیان کرنہٕ۔ اللہ تعالیٰ کٔرِن سٲنِس یتھ قومس ہدایت توحیٖدس کُن، اسہِ ہٲیِن اللہ تعالیٰ توحیٖد، توحیٖد کہِ برکت سۭتۍ کٔرِن اللہ تعالیٰ مالا مال۔ تٔمۍ سٕنٛدٮ۪ن خزانن چھنہٕ کانٛہہ کمی۔ درود و سلام ٲسِن بر ذاتِ اقدس و مقدس جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ ٲسِن اللہ تعالیٰ راضی صحابہ کرامن رضوان اللہ علیہم اجمعینن، بزرگان دینن، اولیاء کرامن تہِ ؤنِن پننِس رحمتس اندر۔ کینٛہہ جمعہ گٔے مےٚ ییٚتہِ نسن ییٚمہِ حوالہٕ یُس زن ربیع الاولس اندر اسہِ موضوع تُجے آو کہِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ تئیں یُس اسہِ محبت گژھِ آسُن، یُس سٲنۍ جذبات گژھن آسٕنۍ، یہِ سون عقیدٕ گژھِ آسُن۔ اگرچہ وٕنکیٚن کِس دُنیاہس اندر عقیدٕ والٮ۪ن بد عقیدگی ہُنٛد ناو دِتھ پنُن غلط حق چھُ یِوان ثٲبت کرنہٕ، مگر یِم چیٖز چھِنہٕ، اللہ تعالیٰ ہس نِش چھُ حق حقٕے۔ اَکہِ اَندٕ اوس پوٗرٕ دُنیا بٲطلس پٮ۪ٹھ۔ اَمِکۍ اظہارات چھِ، تِمو اظہارو اندرٕ کوٚر مےٚ اکھ اظہار ظٲہِر برونٛٹھ کیٛاہ اوس۔ دوٚیِم کوٚرُم گۄڈٕ اَسہِ بیان کہِ دوٚیِم چھُ کہِ چٲنۍ زبان گژھِ ہمیشہِ معطر آسٕنۍ، منور آسٕنۍ تِمو دروٗدو سۭتۍ، یِم دروٗد ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلمو۔ تِکیٛازِ یِمے چھُو کامیاب۔ مگر اَسہِ چھُ بدقسمتی سۭتۍ وٕنکیٚن کِس دُنیاہَس اندر مۄچرومُت۔ اَسہِ چھُ مۄچرومُت، کۭتیاہ ٲسۍ سُہ پٮ۪ٹھٕ یِمو دروٗد ہَتہِ پھِرِ سُہ پٮ۪ٹھ سوٗز اَسہِ منٛز۔ اَسہِ چھُ نیوٗمُت یہِ مسلہٕ نیوٗ اَسہِ سبسایڈ کٔرِتھ۔ ذِکر و اذکارٕچ چھَنہٕ اَسہِ فُرصتھٕے۔ بالکل چھَنہٕ اَسہِ ذِکر و اذکارن ہٕنٛز فُرصتھٕے۔ أسۍ چھِ نمازِ پتہٕ سلام پھِر، أسۍ چھِ دپان شاید یِہوٚے چھُ اہلِ حدیثیت، یِہوٚے چھُ توحیٖد، یِہوٚے چھُ شاید قرآن۔ ؤتھِو سا تہٕ نیٖرِو۔ یہِ چھُ تسٕنٛدِ خٲطرٕ یۄس مجبوٗری آسہِ، کانٛہہ کٲم آسٮ۪س۔ البتہ ابن بطال، ابن باز رحمہم اللہ، یِم دۄنوَے عالمِ دیٖن پننہِ وقتہٕ فرماوان، یۄس گۄنہن ہٕنٛدۍ انبار آسنو، یۄس انسانس گۄناہ آسن زیادٕ گٔمٕتۍ، سُہ گژھِ سلام پھِرِتھ مسجد منٛز قرار کرُن۔ سُہ گژھِ سلام پھِرِتھ مسجد منٛز اذکار کرُن۔ یِموٕے اذکارو اندرٕ چھُ بوٚڑ بارٕ ذِکِر اکھ، سُہ گوٚو درود رسول کریم صلی اللہ علیہ وسلم پٮ۪ٹھ سوزُن۔ عادت گژھِ کم سے کم، اگر أسۍ دۄہس بناوو عادت، کٕہٕنۍ پابندی چھنہٕ، کینٛہہ چھنہٕ رزٕ اننہِ ضروٗرت کینٛہہ پھٔلۍ گٔنٛزراونہٕ خٲطرٕ۔ کم سے کم اگر أسۍ پرٛٮ۪تھ نمازِ پتہٕ 20 20 پھِرِ درود سوزہو، تِم گٔے دۄہس منٛز 100 درود۔ اور تُہۍ بوٗزِو پتہٕ یِمن 100 درودس کۭژاہ فضیلت چھِ۔ بیٚیہِ بنہِ اَسہِ تیُتھ عادت اکھ۔ وتہِ وتہِ پکان ٲسۍ علماء کرام، یِم زن پتھ کُن اَسہِ گُزریمٕتۍ چھِ، تِم ٲسۍ نہٕ وتہِ وتہِ پننٮ۪ن شاگردن سۭتۍ کلام کران، دپان ٲسِکھ، ییٖتِس کالس روٗزِو ذِکر اذکارس اندر، اَسہِ نہ چھُنہٕ ٹایمٕے میلان۔ حالانکہ تِم ٲسۍ آسان پرٛٮ۪تھ ٹایمہٕ آسان پرناوان، یُس زن ذِکر فرمو رسول کریم صلی اللہ علیہ وسلم، یُس زن ذِکر فرمو علماء کرامو۔ تِم ٲسۍ دینی تعلیٖم، تِم ٲسۍ احادیث مبارکہ پران، مگر دپان ٲسۍ کہِ نا، أسۍ حظ چھِ لگان أتھۍ سۭتۍ، اَسہِ چھُنہٕ یادٕے روزان ذِکر کرٕنۍ، لہذا ٲسۍ تِم اَتھ ٹایمس تہِ پکان پکان ذِکر کران۔ چھِ ضروٗرت۔ اَسہِ چھِ یِم عادات، لۄکٕٹۍ لۄکٕٹۍ عادات مٔشرٲومٕتۍ، حالانکہ یِمن چھُ اجرِ حساب چھِ یِم واریاہ بٔڑۍ عادات اسلامن کٔرمٕتۍ بیان۔ مےٚ کوٚر أتھۍ سلسلس اندر سُہ آیہ کریمہ، ان اللہ وملائکتہ یصلون علی النبی، بے شک چھُ اللہ تعالیٰ تہٕ تٔمۍ سٕنٛدۍ فرشتہٕ درود سوزان، اور رب العالمین سُنٛد درود سوزُن گوٚو ملائکۃ المقربینن نِشن پننِس أمِس ٹٲٹھِس محمد عربی علیہ الصلوۃ والسلام سُنٛد ذکر خیر کرُن، اور فرشتن ہُنٛد گوٚو یصلون و یبرکون، یِم آسن درود سوزان، بیٚیہِ چھِ برکتُک دعا کران رسول اللہ صلی اللہ علیہ وسلم۔ اور مومنن ہُنٛد درود ہیٚچھنٲے پانے أسۍ رسول اللہ صلی اللہ علیہ وسلم۔ سُہ گوٚو اللہم صل علی محمد الی آخر الحدیث، یِہوٚے درود ابراہیم پرُن۔ اور مگر اتھ منٛز تہِ کوٚر اسہِ کینٛہہ چیٖز دٲخل۔ مےٚ چھُ اتھ پٮ۪ٹھ ووٚنمُت ییٚتہِ لگ بگ آز برونٛٹھ 7 ؤری پوٚرمُت چھُ مےٚ ییٚتہِ خطبہٕ۔ مےٚ چھُ اکھ چیٖز الحمدللہ مےٚ چھُ یاد روزان۔ مےٚ اوس ایگزامس منٛز تہِ، ییٚلہِ بہٕ ایگزام اوس لاگان پَرُن، مےٚ اوس زَن آسان سورُے برونٛہہ کَنہِ ورق پٮ۪وان۔ یہِ چھَنہٕ کرامت کینٛہہ، یہِ ییٚلہِ پوٚرمُت اوس آسان تیٚلہِ اوس یِوان، یہِ نہٕ پوٚرمُت اوس تہِ اوس نہٕ یِوان برونٛہہ کَنہِ بوزنہٕ کینٛہہ۔ آز برونٛٹھ 7 ؤری چھُ مےٚ قریب یَتھ پٮ۪ٹھ خطبہٕ دیُتمُت ییٚتہِ کہِ اللہم صل علی سیدنا لفظ استعمال کَرُن، لفظ سیدنا لفظ۔ یہِ چھُنہٕ علماء کرامو کُنے جایہِ ذِکر کوٚرمُت کہِ لفظ سیدنا لفظ کیٛاہ چھُ درودس اندر، بلکہ ابن حجر العسقلانی رحمۃ اللہ علیہ، احسان الہی، علامہ البانی، ناصر الدین البانی رحمہ اللہ، یِمو چھُ یہِ بدعاتن اندر یہِ لفظ لیوٚکھمُت۔ مگر بنہِ نہٕ کٲشرِس وننُے، أمِس چھِ اتھ لایہِ رلان سۭتۍ، اتھ درودس، یتھ سیدنا لفظ آسہِ سۭتۍ۔ لہذا مسلمان گژھن یِمن، پننہِ کامہِ کٔرِو پرفیکشن، ژھٲنٛڈِو پننٮ۪ن کامٮ۪ن منٛز۔ ییٚلہِ تُہۍ کٲم ٲسِو کران، وٕچھِو، أسۍ چھِ دُنیاہَس منٛز ییٚمہِ ساتہٕ اَسہِ بَچہِ چھُنہٕ آسان پَرناوُن، أسۍ چھِ ٹریننگ دِوان، أسۍ چھِ بَچَس مُتعلِق نہ حظ پَرناوان، ہے ہوٚتنَسَن تہِ چھِ، مگر مےٚ پیٚیہِ نہٕ حظ زٔمیٖنہٕ مَرلہٕ کٕنُن۔ میون بَچہِ گژھِ، یہِ گژھِ نہٕ، أمِس منٛز گژھِ کمپِٹنسی یِنۍ، أمِس منٛز گژھن یِم یِم چیٖز یِنۍ، أمِس منٛز گژھِ پرفیکشن یِنۍ۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ أسۍ چھِ زٔمیٖنہٕ لوو تہِ کٕنان، مگر پننِس بچس چھِنہٕ دِوان اَڈلیُک مَڈلیُک پرنہٕ کینٛہہ۔ ہے، یہِ گوٚژھ نہٕ اَڈلیُک مَڈلیُک ڈاکٹر بَنُن، یہِ گوٚژھ نہٕ اَڈلیُک مَڈلیُک انجینئر بَنُن، یہِ گوٚژھ نہٕ اَڈلیُک مَڈلیُک، حالانکہ ییٚتہِ چھُ مولوی ییٚتہِ دَپان، یُتھ چھُ تیُتھ چھُ، آواز گژھٮ۪س آسٕنۍ۔ مگر ساروی کھۄتہٕ پرفیکشن چھِ یَتھ منٛز اَسہِ ضروٗرت۔ مکان گوٚو خراب، نوٚو ہٮ۪کو بَنٲوِتھ۔ ییٚتہِ چھِ لُکھ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ پرٛاٹان مکان۔ ہٮ۪کان چھِ ٹھیٖک کٔرِتھ، مگر اگر قیامتٕکۍ دۄہ سٲنۍ یہِ عملن ہٕنٛز عمارت پرفیکٹ ٲس نہٕ، تَتہِ کیٛاہ کَرو؟ تَتہِ کَتھ تاونَس گژھو؟ تَتہِ مُصیٖبتَس لَگو؟ تَتہِ ساروی کھۄتہٕ مُفلِس تہٕ ساروی کھۄتہٕ غریٖب تہٕ ناتوان آو وَننہٕ تَس اِنسانَس، یَس اِنسانَس نہٕ پرفیکشن ٲس یِمَن عملن منٛز۔ لہذا ٲسِو لفظس لفظس سَنان۔ اتھ منٛز چھنہٕ نہ دقیانوسیت، نہ چھِ اتھ منٛز شدت، نہ چھِ اتھ منٛز مدخلیت، نہ چھِ اتھ منٛز یِم لفظ۔ البتہ یُس لفظ چانہِ خٲطرٕ قابلِ قبوٗل آسہِ رۄبِ کائناتس نِش، تتھ لفظس منٛز کر اکھ عبوٗر حٲصِل۔ درود پر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ پرنٲونکھ محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیٛازِ اَتھ چھے واریاہ فضیلت۔ اذا صلى، اکھ وقت دعا گوٚو نبی کریم، فضالہ بن عبید کران بیان، رضی اللہ تعالیٰ عنہ، دپان، سمع النبي صلى الله عليه وسلم رجلا يدعو۔ نبی اکرم صلی اللہ علیہ وسلم وُچھ اکھ شخصا، یہِ اوس دعا منٛگان۔ چھُ پرفیکشن کِتھ پٲٹھۍ چھُ ژھانڈان رسول کریم صلی اللہ علیہ وسلم۔ اہن حض، دعا گژھِ نا نتہٕ قبوٗل۔ سُہ حض چھُ کنہِ تل کٮ۪ن کیٚمٮ۪ن ہُنٛد تہِ زانان، سُہ حض چھُ سارنٕے ہٕنٛدٮ۪ن حالاتن زانان، مگر مسلہٕ چھُ وُچھُن کہِ نبی اکرم صلی اللہ علیہ وسلم کۭتیاہ غمخوار ٲسۍ۔ غمخٲری گٔے یِہے۔ غمخٲری گٔے نہٕ یہِ أسۍ ترٛاوون اللہ تعالیٰ پژھِ پُشت تہٕ منٛگو محمد رسول اللہ صلی اللہ علیہ وسلم۔ غمخٲری گٔے یِہے کہِ نبی اکرم صلی اللہ علیہ وسلم اوس سانٮ۪ن یِمن حالاتن وُچھان کہِ میون فرمٲومٕتِس گٔژھۍ نہٕ میٲنۍ صحابہ الٹہٕ کرٕنۍ۔ دپان، یہِ شخص اوس دعا منٛگان، سمع النبي صلى الله عليه وسلم رجلا يدعو في صلاته فلم يصل على النبي۔ تٔمۍ کوٚر دعا، درود سوزُن نہٕ اتھ منٛز رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ کینٛہہ۔ فقال النبي صلى الله عليه وسلم: عجل هذا، یا عجل هذا۔ نبی اکرم صلی اللہ علیہ وسلم فرمٲے، ہے، ییٚمۍ شخصن ہا کٔر جلد بٲزی۔ ثم دعاه، پتہٕ کوٚرنس آلو۔ پتہٕ ترٛووُن نہٕ یِتھَے پٲٹھۍ یَلہٕ کینٛہہ، ہتھ حض یہِ وہلٮ۪م اورٕ کینٛہہ کلس، نہ، یِتھ پٲٹھۍ چھِنہ، ہے، یہِ کیٛاہ وَنو، بہرٲنی چھِنہٕ وننس۔ نہ، پتہٕ بُلووُن أتی نسن، فقال له ولغيره، سُہ تہِ اوٚنُن۔ وٕچھِو، یا ووٚنُن أمۍ سٕے شخصس، یہِ چھُ رٲوی سُنٛد کلام، او لغيره، یا روٚٹُن بیٛاکھ، چھِنہ ونان أسۍ ؤژھِس لٲگِتھ پٔژھِس وَنُن، پٔژھِس لٲگِتھ کیٛاہ ؤژھِس وَنُن اَدلہِ بدل۔ چھُنہ کُنہِ ساتہٕ پٮ۪وان اَسہِ کانٛہہ معاملہٕ، أسۍ چھِنہٕ ہٮ۪کان ڈایریکٹ کٲنٛسہِ ؤنِتھ کینٛہہ۔ یِتھَے پٲٹھۍ أمِس فرمووُن نہٕ کینٛہہ، البتہ بیٛاکھ شخص اوٚنُن۔ یِم چھِ دۄنوَے رِوایات، یا ووٚنُن تٔمِس، یا مگر دۄنوَے ٲسۍ موٗجوٗد برٛونٛہہ کَنہِ۔ اذا صلى احدكم فليبدأ بتحميد الله۔ ییٚلہِ ہا تۄہہِ منٛز آسیو کانٛہہ نٮ۪ماز پران، فليبدأ بتحميد الله۔ صلى اگر أسۍ نِمو معنی، صلى چھُ بیٛاکھ معنی دعا تہِ۔ تیٚلہِ ٲسۍزیو کران گۄڈٕ اللہ تعالیٰ سٕنٛدۍ تعریٖف بیان، والثناء عليه، بیٚیہِ ٲسۍزیو تسٕنٛدۍ تعریٖف کران بیان، ثنا خوٲنی کران، ثم يصلي على النبي، تَمہِ پتہٕ ٲسۍزیو نبیَس پٮ۪ٹھ درود سوزان صلی اللہ علیہ وسلم۔ ثم لا يدع بعد بما شاء، اَمہِ پتہٕ یہِ یژھِ تہِ مٔنٛگِن رب العالمینس۔ یعنی اَمیُک مطلب گوٚو، اِشارٕ دیُت رسول کریم صلی اللہ علیہ وسلمو، یژھُن دعا، گۄڈٕ آسن تعریٖف اللہ تعالیٰ سٕنٛدۍ، تٔمۍ سٕنٛز ثنا خوٲنی آسہِ، اور اَمہِ پتہٕ آسہِ رسول رحمت صلی اللہ علیہ وسلم پٮ۪ٹھ درود، تَمہِ پتہٕ یہِ یژھِ منٛگہِ رب العالمینس، انشاءاللہ اللہ تعالیٰ کرٮ۪س یِم چیٖز قبوٗل۔ أتھۍ بُنیادس پٮ۪ٹھ چھُ یہِ حض یہِ جلاء الافہامس اندر ابن القیم الجوزیہ رحمۃ اللہ علیہ، یِم چھِ واریاہ حدیث۔ تِم چھِ، بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚس تِم سٲری حدیث بیان کٔرِتھ کینٛہہ، البتہ ملخص کرٕ بہٕ تِمن حدیث مبارکن ہُنٛد بیان۔ ابن القیم الجوزیہن اوٚنمُت، دپان، ییٚلہِ ہسا دعا أسۍ منٛگو، درود گژھِ ترٛیٚیہِ قٕسمہِ پٲٹھۍ پرُن۔ ترٛےٚ حالات چھِ کٔرمٕتۍ بیان رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ دعا آسو، ییٚلہِ تہِ اَسہِ حاجت آسہِ منٛگُن، تہٕ أسۍ کِتھ پٲٹھۍ آسو درود سوزان؟ اکھ فرمووُکھ، ان يصلي عليه قبل الدعاء وبعد حمد الله۔ گۄڈٕنیُک طریٖقہٕ چھُ یہِ، اللہ تعالیٰ ہس سٕنٛدۍ کرِ گۄڈٕ تعریٖف، تَمہِ پتہٕ منٛگہِ، سوزِ درود رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، تَمہِ پتہٕ منٛگہِ دعا۔ گوٚو اکھ طریٖقہٕ۔ دوٚیِم طریٖقہٕ فرمووُکھ، یہِ تہِ چھُ حدیثن منٛز بیان، ان يصلي عليه في اول الدعاء واوسطه واخره۔ ترٛیٚیہِ پھِرِ پرِ پننِس دعاہس منٛز۔ اگر تۄہہِ 3 منٹن دعا چھُ کرُن، گۄڈٕنِکِس منٹس تہِ پٔرۍزیو درود، اور ییٚمہِ ساتہٕ دعا ٲسِو پران، دعا کِس درمیانس اندر تہِ ٲسۍزیو پران درود، بیٚیہِ ٲسۍزیو ٲخرس پٮ۪ٹھ تہِ پران درود۔ یہِ تہِ چھُ آمُت حدیث مبارکن اندر، یہِ تہِ رہبری تہِ چھِ کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم فرمووُکھ، ان يصلي عليه في اوله واخره۔ ترٛیٚیِم طریٖقہٕ یُس زن حدیث مبارکس اندر مصنف عبدالرزاق، یِم چھِ تٔتھۍ منٛز یِم احادیث مبارک، کہِ اکھ گژھِ گۄڈٕنیتھ تہِ گژھِ منٛگُن درودے، لاسٹس پٮ۪ٹھ تہِ گژھِ منٛگُن درود۔ درود گژھن دۄنوَے، منٛز باگ گژھِ منٛگُن دعا۔ کۭژاہ اہمیت چھِ درودن؟ کِتھ پٲٹھۍ چھُ اَسہِ سمجھُن درود؟ درود چھِ أسۍ کٲشِرۍ سمجھان، ییٚمہِ ساتہٕ أسۍ کٲشِرۍ پٲٹھۍ اَتھ کینٛہہ چھِ رلاوان سۭتۍ۔ کِتابہ تُجمٕژ سۭتۍ رۄپیَن 24 یا 22، کٲشِرۍ چھِ سمجھان تٔتھۍ درود۔ درود چھَنہٕ حقیٖقت پَیی أسۍ کیٛاہ منقبت پَران، یہِ تہِ گٔے درودے۔ ییٚتہِ چھِ نِوان یہِ حض یہِ نعت خوٲنی پَران، یہِ تہِ گوٚو درودے۔ ہاں، أتی پَران شرکیات، یہِ تہِ چھُ شاید درودے رسول اللہ صلی اللہ علیہ وسلم۔ نہ، درود چھُ الگ اکھ چیٖز اکھ۔ گۄڈٕ چھُنہ اَسہِ درود، ییٚمہِ ساتہٕ أسۍ درود سمجھو رسول اللہ صلی اللہ علیہ وسلم، ہُمن باقین یِم اَسہِ خۄد ساختہٕ چھِنہ بنٲومٕتۍ، تِمن کرو أسۍ پانے چھُٹی۔ تِمن چھنہٕ اَسہِ پتہٕ چھنہٕ اَسہِ مسجدن منٛز لڑایہِ کرنٕچ ضروٗرت۔ اللہ تعالیٰ کٔرِن رحم یتھ قومس، پتہٕ چھنہٕ لڑایہِ۔ مگر وجہ چھُ درود ییٚلہِ أسۍ صحیح پٲٹھۍ گۄڈٕ سمجھو۔ اور امہِ پتہٕ درودس متعلق ییٚمہِ ساتہٕ تۄہہِ، توے کوٚرُکھ یہِ، ییٚلہِ تۄہہِ دُعا آسیو کرُن، ییٚلہِ تُہۍ پریشان ٲسِو، دُعاہُک اکھ طریٖقہٕ چھُ یہِ تہِ کہِ ییٚمہِ ساتہٕ یہِ درودُک اکھ طریٖقہٕ، ییٚلہِ تُہۍ پریشان ٲسِو، یِتھ پٲٹھۍ تۄہہِ مےٚ اکھ حدیث مبارک ووٚن، نبی پاک صلی اللہ علیہ وسلم فرموو، کٲفی چھی چانٮ۪ن ہمن تہٕ غمن تیٚلہِ رب العالمین، ییٚلہِ ژٕ صرف آسکھ درودٕے یوت پتہٕ پران رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اوٚتانٮ۪تھ، یعنی یوٗت ایکسٹریم، یوٗتاہ حدس تام، اتھ حدس تام چھُ درودن اہمیت۔ توے فرماوان ابن عطا رحمت اللہ علیہ کران بیان، یہِ تھٲیزیو سٲری پننٮ۪ن جگرن اندر یہِ کلام، پننیو گوشو سۭتۍ بوٗزیو بڑٕ بہتریٖن پٲٹھۍ یہِ کلام۔ ابن عطا کران بیان، دپان، للدعاء ارکان، دعاہس چھِ رُکُن۔ رُکُن دٔپِتھ گٔے، رُکُن ونو اگر أسۍ یتھ مسجد ونو نا رُکُن، گٔے تِم ژور تھم۔ یِمن تھمن تہِ ونو نہٕ أسۍ رُکُن کینٛہہ، کیازِ یِمو تھمو بغٲر تہِ دَرِ یہِ مسجد۔ کھۄژان کھۄژانٕے روزو أسۍ ییٚتہِ زن، مگر دٔرِتھ ہیٚکہِ۔ رُکُن چھُ ونان تتھ تھمس پٮ۪ٹھ، تتھ تھمس یتھ پٮ۪ٹھ بُنیاد، یتھ پٮ۪ٹھ عمارتٕچ، یعنی یتھ پٮ۪ٹھ عمارت ڈکھس آسہِ۔ توے فرمووُکھ، یُس زن دعا چھُ، دعاہس چھُ رُکُن، دعاہس چھُ یِم تھم، دعاہس چھُ اجنحہ، اتھ چھُ پر۔ دعاہس چھُ پر تہِ، یعنی اتھ چھُ پکھٕ، و اسباب، بیٚیہِ چھُ دعاہس اسباب، ذرایع، و اوقات، بیٚیہِ چھُ دعاہس اوقات۔ یہِ چھُ ابن عطا فرماوان۔ امہِ پتہٕ فرماوان، فإن وافق أركانه قوي، اگر یہِ دعا پننٮ۪ن رُکنن مُطٲبِق اوس، یعنی اتھ دعاہس یِم رُکُن چھِ، تِم کٔرۍ أسۍ برابر، تیٚلہِ چھُ یہِ دعا بنان طاقتور۔ یہِ چھُنہٕ اَڑوَتے دٔزِتھ پٮ۪وان، یہِ چھُنہٕ اَڑوَتے پٮ۪وان کینٛہہ، بلکہِ یہِ چھُ رب العالمین سٕنٛدِس دربارس منٛز واتان۔ وَإِنْ وَافَقَ أَجْنِحَتَهُ طَارَ فِي السَّمَاءِ، اگر اتھ پکھٕ برابر آسہٕ اتھ سٲنِس دعاہس، تُہۍ سمجھتو پننہِ پٲٹھۍ، تُہۍ چھِو نہٕ اکھ بُلبُلا سوزان، یہِ تُہنٛزِ زبٲنۍ منٛز نیران چھُ، تُہنٛد پریشٲنی ہُنٛد، یُس تۄہہِ بزبانِ حال چھُ آسان، یُس تۄہہِ کُنہِ ساتہٕ کانٛہہ یژھان چھُ کہِ بہٕ منٛگہٕ ہا رب العالمینس کانٛہہ چیٖز۔ ییٚلہِ یِم چیٖز منٛگٮ۪س، یہِ چھُ سوزان اکھ بُلبُلا، اکھ جانورا، اکھ ڈالیا اکھ رۄبِ کاینات سٕنٛدِس دربارس، یتھ ڈالہِ زنٛگہٕ تہِ چھِ آسان، یتھ ڈالہِ پکھٕ چھِ آسان، یتھ ڈالہِ اسباب چھِ آسان، یتھ ڈالہِ اوقات چھِ آسان۔ وَإِنْ وَافَقَ مَوَاقِيتَهُ فَازَ، اگر یہِ وقتس پٮ۪ٹھ یی دعا منٛگنہٕ، یعنی ؤسِو، تیٚلہِ گوٚو کامیاب۔ وَإِنْ وَافَقَ أَسْبَابَهُ أَنْجَحَ، اگر اسبابن منٛز موافقت کٔرنس، تیٚلہِ گوٚو کامیاب۔ نجات تہِ گوٚو کامیاب، فاز تہِ گوٚو کامیاب۔ فَأَرْكَانُهُ حُضُورُ الْقَلْبِ وَالرِّقَّةِ وَالِاسْتِكَانَةِ وَالْخُشُوعِ۔ دعاس یِم زن زنٛگہٕ چھےٚ، دعاس یِم زن رُکُن چھِ، تِم گٔے دِل تھاوُن دعا وِزِ حٲضِر اللہ تعالیٰ سٕنٛدِ۔ یہِ گژھِ آسُن اِنسانس پتہ، بہٕ کیٛاہ چھُس منٛگان۔ اِنسانس گژھِ آسُن پتہ، بہٕ کیٛاہ چھُس منٛگان۔ میانیو مُسلمان بایو، واللہ العظیم، واللہ العظیم، کٕہٕنۍ چارٕ چھُنہٕ۔ یُس أسۍ چھِنہ تھٲومٕتۍ پننہِ جایہِ خیالات، اے ول، یا کٲم، یا کٲم، یِتھ پٲٹھۍ، یہ ان کے لیے ہے، تِم ان پڑھ ٲسۍ بِچار۔ مگر وٕنکٮ۪ن کِس دُنیاہَس اندر، ییٚتہِ اَسہِ کالہٕ پگاہ چھِ ٹیکنالوجی، کالہٕ پگاہ چھِ معاملات۔ مےٚ چھُ ماسٹر ٹیٖچر اکھ اوس اَسہِ پَرُس، سُہ اوس PhD scholar. سُہ چھُ، تٔمۍ کٔر کلس تھپھ اَکہِ دۄہ، دوٚپمَس، کیٛاہ دٔلیٖل؟ یہِ حظ چھُ گورمنٹ سکوٗلُک مسلہٕ، یہِ چھُنہٕ پرٛایویٹ سکوٗلُک مسلہٕ کینٛہہ۔ ہے، دوٚپُن، یہِ لٔڑکہٕ کیٛاہ بلایا چھُ؟ تٔمۍ ووٚن، دوٚپمَس، کیٛازِ؟ دوٚپُن، کالہٕ لیٚچھ مےٚ کیٛاہ تامَتھ زیٖٹھ دٔنٛدرا۔ دوٚپُن، یہِ چھُ مےٚ بِٹ باے بِٹ، یہِ چھُ پیٖتۍ پیٖتۍ بوزناوان مےٚ وٕنکیٚنَس، یہِ کوٗتاہ قٲبِل چھُ۔ دوٚپُن، چھِ کیٛاہ وٕنکیٚنَس؟ دوٚپُن، مےٚ چھُ، بہٕ چھُس کلس تھپھ کٔرِتھ، یَتھ مےٚ رٮ۪تہٕ وادٕ لٔگۍ، یہِ چھُ أمۍ راتَس منٛز کوٚرمُت یاد۔ ییٖژ چھِ قٲبلیت، ییٖژ چھِ اَسہِ منٛز ٹیلنٹ اَسہِ سانٮ۪ن بچن منٛز، سانہِ ذُریت یِمن اِنسانن اندر۔ مگر ییٚمہِ ساتہٕ اسلامُک ناو چھُنہ واتان، اَمہِ ساتہٕ چھِ گٔے أسۍ أمۍ، ان پڑھ، بیقل، چٲرۍ۔ اَمہِ ساتہٕ چھِ اَسہِ تمام، ییٚمہِ سۭتۍ أسۍ کُنہِ نتہٕ کُنہِ طریٖقہٕ لوٚب روزو، تہِ چھِ أسۍ وَنان۔ تہِ چھِ سٲنۍ زِٹھۍ تہٕ لۄکٕٹۍ تَمہِ ساتہٕ وَنان۔ واللہ العظیم، اگر کٕہٕنۍ چارٕ چھُ، یس انسانس نہٕ پتہ آسہِ بہٕ کیٛاہ چھُس منٛگان، تسُنٛد دُعا چھُنہٕ قبوٗلٕے گژھان۔ کتھ چھُو آسان امامس پتہٕ کنہِ کران آمیٖن، کرٛٮ۪کھ چھُو دِوان۔ ییٚلہِ صُبحٲے چھِ آسان پران، أڑۍ چھِ آسان پران زِندنی، کھِنزکی، أڑۍ چھِ پران اللہم اجرنا من النار، أڑۍ چھِ آسان منٛگان رۄبا اَسہِ دِ نارٕے، أڑۍ چھِ آسان ونان اَسہِ ترٛاو نارس منٛز، أڑۍ چھِ آسان ونان، تتھ چھُنہٕ ترجمہٕ، سُہ چھُنہٕ عربی، تتہِ کیٛاہ ترِ انسانس فکرِ؟ یہِ دُعا کتہِ گژھِ قبوٗل؟ توے ونان، یہِ گژھِ آسُن حضور القلب، انسانس گژھِ پتہ آسُن بہٕ کیٛاہ چھُس منٛگان۔ بہٕ اوسُس راتھ پرناوان، درس اکھ اوس مےٚ راتھ اتھ رُقیہس پٮ۪ٹھ، جاڑ پھوٗنکس پٮ۪ٹھ۔ کیٹاگوریکلی چھُ تتھٮ۪ن جواب گژھان اتھ چیٖزس کہِ بلکہِ چھِنہٕ علماء مانٲنی عربی زبٲنہِ بغٲر بیٚیہِ کُنہِ زبٲنہِ منٛز جاڑ پھوٗنک کرُن۔ ییٚتہِ چھِ راتس لاگان گٮ۪وُن، ہاں؟ راتس لاگان گٮ۪وُن، أمِس بٮ۪مارس تہِ چھِ تھاوان أتی، أمِس گژھِ آسٕنۍ مٔتِس جِجیٖر، اتھ گژھِ آسُن دُہ، اتہِ گژھن نہٕ انسانٕے یِنۍ بوزنہٕ، گٮ۪وَن وول گژھِ آسُن گٮ۪وان، زنہِ مٔہنی ہٮ۪تھ گژھن آسٕنۍ نرِ تہٕ اتھٕ وایان، بس تمام بلاے ژجہِ پوٗرٕ أمۍ دروٗدِ نجات۔ اللہ تعالیٰ کٔرِن رحم یتھ قومس۔ مےٚ چھُنہٕ تران فِکرِ، آو کتہِ یہِ؟ یہِ درٛاوا بانہلہِ گلہِ منٛز یہِ دیٖن؟ یہِ آو کتہِ یہِ طوٗفان یتھ کٔشیٖرِ؟ اسہِ لگن 100 ؤری یہِ مُصیٖبت یِم کٔشیٖرِ منٛز نٮ۪بر کڑان۔ واللہ لگن 100 ؤری۔ یہِ چھُ أکۍ عٲلمن اسہِ ووٚنمُت، دوٚپُن، 100 ؤری چھِنہٕ کتھٕے۔ اگر أسۍ صرف شرکس خلاف یوت وۄتھو، توتہِ لگہِ اسہِ 100 ؤری۔ تیٖژ بلاے بٕتٕر چھِ یتھ کٔشیٖرِ منٛز آمٕژ۔ ہے، یہِ تموک چٮ۪وان یہِ بدبخت انسان، یہِ چرس چٮ۪وان۔ ہے، یہِ کڑیا چٲنِس بچس جِن۔ اور گٮ۪وَن وٲلۍ یتھ شیطان سٕنٛز آواز فرمو رسول رحمت صلی اللہ علیہ وسلم، یُس اکے پھِرِ نزدیٖک آیے یہِ آواز، پننٮ۪ن گوشے مبارکن اندر بٔرۍ انگشت مبارک رسول کریم صلی اللہ علیہ وسلم، کہِ مےٚ منٛز، میانٮ۪ن گوشے مبارکن منٛز گٔژھ نہٕ یہِ شیطان سٕنٛز آواز۔ ژٕ چھُکھ راتس أتھۍ پٮ۪ٹھ، یِہوٚے چھُے ژےٚ اسلام بنومُت۔ یہِ چھُ اتھ چیٖزس پٮ۪ٹھ بہٕ ونان حضور القلب۔ ییٚلہِ انسانس پانس پریشٲنی آسن نا دوٗر کرناونہِ، تیٚلہِ گژھِ تی منٛگُن یہِ پانس فکرِ ترِ۔ مولوی آسان پران پننہِ خٲطرٕ، ہُم چھِ آسان پٔکِتھ کران آمیٖن۔ ییٚتہِ اوس اوترٕ مولوی صٲب اکھ، تٔمۍ بوٚر شاید چندس اتھ، اوس موکُر سبحان اللہ۔ سُہ مولوی صٲب دپان، ہے، اتھ کتھ چھُ سبحان اللہ کرُن؟ چلو الحمدللہ، توتہِ وۄنۍ کیٛاہ چھُ کیٛاہ نہٕ چھُ، مگر کم سے کم ہٮ۪س چھُ دِوان، مٔنٛزۍ چھُ کتھ کتھ ٹھیٖک تہِ ونان۔ ہے، اتھ کتھ چھُ سبحان، مےٚ ترٛوو چندس منٛز اتھ، مےٚ چھُ رُمال کڑٕنۍ نس وتراونہٕ خٲطرٕ، تُہۍ چھِو کران سبحان اللہ۔ قوم گژھِ نہٕ بیقل گژھن نہٕ، دیٖن کٮ۪ن معاملن منٛز گژھِ نہٕ بیقل بنُن، دیٖن کٮ۪ن معاملن منٛز گژھِ چالاک بنُن۔ چالاکی چھِ یِہے، ییٚلہِ ژےٚ منٛگُن چھُے رۄبِ کایناتس، تیٚلہِ ٲسۍ دیٖن کٮ۪ن معاملن منٛز گۄڈٕ ٲسۍ سونٛچان، بہٕ کیٛاہ چھُس منٛگان رۄبس، مےٚ ما چھُ الٹے گژھان، بہٕ ما چھُس الٹہٕ منٛگان۔ تُہۍ وٕچھِو نبی کریم صلی اللہ علیہ وسلم کتھ اوس سنان، دعا کوٚر أمۍ شخصن۔ حالانکہ ابن باز رحمت اللہ علیہ چھُ لیکھان، یہِ نسا چھُنہٕ شرط کینٛہہ، دعا ہیٚکہِ امہِ بغٲر تہِ قبوٗل گٔژھِتھ۔ البتہ افضل چھُ کہِ ییٚمہِ ساتہٕ أسۍ دعا منٛگو، امہِ ساتہٕ گژھو درود پرٕنۍ۔ بہرحال، بہٕ اوسُس یژھان عرض کران، حضور القلب والرقہ، بیٚیہِ گژھِ ندامت آسٕنۍ، دل گژھِ پھُٹِتھ آسُن۔ والاستکانہ، استکانہ والخشوع، یِمن چھُ دۄنوٕنی اکُے معنی، یعنی انسان گژھِ آسُن خشوع خضوعس اندر، ندامت گژھِ، نرمی گژھِ آسٕنۍ۔ بیٚچھوُن چھُ رب العالمینس برونٛہہ کنہِ لاگُن، تس برونٛہہ کنہِ چھُ فقیٖر تہٕ محتاج بنُن۔ ییٚتہِ پیٚیہِ لُکن چوب فقیٖری ہیٚچھنہٕ خٲطرٕ، مگر سُہ چھُنہٕ فقیٖری، سُہ چھُ بدل کیٛاہ تام، سُہ چھُ ڈرامہ۔ فقیٖری تہٕ محتاجی گٔے یہِ ہیٚچھِنۍ کہِ رۄبس منٛگُن، رۄبا صرف تھٲیزٮ۪م پنُن محتاج۔ تمہِ آیہِ ٲسۍزیو رب العالمینس برونٛہہ کنہِ۔ بہرحال، یِم چیٖز چھِ رُکُن دُعٲہٕکۍ۔ وتعلق القلب باللہ۔ بیٚیہِ اللہ تعالیٰ سۭتۍ تعلق تھاوُن۔ تعلق مطلب کیٛاہ گوٚو؟ لٹکِتھ روزُن۔ یتھ چھِ ونان معلق آسُن۔ یہِ فین چھُ، یہِ چھُ معلق، الہُنٛد۔ أمِس یۄس کٲم چھےٚ، یہِ چھُ أتی، یہِ چھُنہٕ پننِس تالوس نِش جُدا گژھان۔ یا یہِ تالوس نِش جُدا گوٚو، یہِ پیٚیہِ پتھر، یہِ ہیٚکہِ نہٕ پنٕنۍ کٲم، یہِ ہیٚکہِ نہٕ اکھ وَر تہِ پننِس اتھ موٹرس پٮ۪ٹھ دِتھ۔ تَلہٕ حظ دِیِن۔ اتھ ژھٕنہِ بۄن کنیُک نفر نٮ۪بر، ہیا بہٕ ژھٕنہِ اتھس مٲرِتھ۔ تِکیٛازِ یہِ چھُ شوٗبان أتی، تِکیٛازِ یہِ چھُ معلق، أمۍ سٕنٛز کٲم چھِ یِہے۔ یی چھُ انسان سُنٛد، ییٚمہِ ساتہٕ انسان تعلق آسہِ نہٕ رۄبِ کائناتس سۭتۍ، یہِ انسان چھُنہٕ، أمِس انسان سُنٛد دعا چھُنہٕ تیٚلہِ قبوٗل گژھان، یہِ چھُ رُکُن۔ وقطع الاسباب واجنحته الصدق۔ اور اتھ دعاہس منٛز پزر آسُن، ڈرامہ نہٕ کینٛہہ، پزر، پٔزۍ پٲٹھۍ دِلہٕ سۭتۍ یہِ دعا منٛگُن۔ اور یہِ کینٛژھا رب العالمینس منٛگُن، اتھ منٛز أمۍ سٕنٛدۍ تعریٖف کرٕنۍ، یہِ پزِ دِلہٕ کرٕنۍ تعریٖف، یہِ نہٕ کینٛہہ۔ أنٛدرٕ کنہِ اکھ تہٕ نٮ۪برٕ کنہِ بیٛاکھ۔ أنٛدرٕ کنہِ ونوس، "ایاک نعبد و ایاک"، رۄبا، صرف ژےٚ یٲژ عبادت۔ نٮ۪برٕ کنہِ چھِ اَسہِ خبر کٔژ تھٲومٕتۍ چندس۔ "ایاک نستعین"، رۄبا، صرف ژےٚ یوت مدد منٛگان، یہِ گوٚو پزر۔ مگر ییٚمہِ ساتہٕ نٮ۪برٕ کنہِ یِہے مشکل کشا، یِہے دستگیر چھُکھ رۄبِ کائناتس بغٲر بیٚیہِ کٲنٛسہِ ونان، ژٕ درٛاکھ ییٚتنَس اپٕزیور، ژےٚ کوٚرُتھ مسجد ہٕنٛدِس ممبرس پٮ۪ٹھ رۄبِ کائناتس سۭتۍ غدٲیی، بے وفٲیی، اپُز۔ یہِ چھُ ہیٚچھناوان اَسہِ سورہ فاتحہ۔ بہرحال، "وأجنحته صدق"، یِم اَتھ پَر چھِنہ اَتھ دُعاہَس، یہِ گوٚو پَزر، دِلُک پَزر۔ نہ حظ، پٔزۍ پٲٹھۍ لَگہٕ کَتھ۔ ییٚلہِ بہٕ رۄب العالمیٖنَس برونٛہہ کَنہِ، رۄب العالمیٖنہ، بہٕ لَگہٕ، گژھٕ کوٚت، بوزم کُس؟ اَز چھُم کُس؟ ژٕے وَن، ژےٚ بغٲر چھُم کُس؟ اور یہِ چھُسے نہٕ بہٕ زیٚوے یوت وَنان، اے بارِ اللہ، یہِ چھے مےٚ دِلٕچ کَتھ۔ ژےٚ بہٕ دِلہٕ منٛز تہِ وَنان۔ دِلہٕ منٛز چھُسے مانان، دِلہٕ منٛز تہِ چھُسے مانان کہِ ژےٚ بغٲر چھُم نہٕ کٕہٕنۍ چارٕ گر، ژےٚ بغٲر چھُم نہٕ کٕہٕنۍ تہِ سوزن وول، ژےٚ بغٲر چھُم نہٕ کٕہٕنۍ تہِ اَتھٕ روٚٹ کرن وول۔ "ومواقیته الاسحار"، اور دُعاہُک ساروی کھۄتہٕ یُس زن قبوٗلیتُک وقت چھُس، تِم چھِ سحر، راتھ کیُتھ وۄتھُن۔ راتھ کیُتھ وۄتھُن۔ ییٚتہِ اوس پیغمبر کریم صلی اللہ علیہ وسلم۔ تِم ٲسۍ مستجاب الدعوات۔ تٔمِس اوس اللہ تعالیٰ ہن تمام دعا اوسُس قبوٗل کران، رۄبِ کائنات۔ تَمہِ پتہٕ تہِ اوس نبی اکرم صلی اللہ علیہ وسلم سحر کِسٕے وقتس دعا منٛگان۔ سحرُک وقت، "ومواقیته الاسحار، واسبابه الصلاة علی النبی"۔ اور یِم زن اسباب چھِ، یہِ کِتھ پٲٹھۍ واتہِ ہیوٚر، پر تہِ چھِ، اسباب تہِ چھِ، تمام چیٖز چھِ، مگر یُس زن سبب امیُک، ییٚمہِ سۭتۍ زن یہِ ہیوٚر واتہِ ہے اللہ تعالیٰ سٕنٛدِس دربارس اندر، سُہ گوٚو صلات علی النبی صلی اللہ علیہ وسلم۔ سُہ گوٚو نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ درود سوزُن۔ یہِ چھِ حقیٖقت۔ درود سوزُن، یہِ کرِ انسان سٕنٛدٮ۪ن دُعان چھُ یہِ اکھ ڈکھ اکھ دِوان ہیوٚر کُن، اکھ لہر اکھ دِوان رۄبِ کائنات سٕنٛدِس بارگاہس اندر۔ عرشِ مجید کِس آگس منٛگو رب العالمین کٔرِن سٲنۍ دُعا تہِ قبوٗل اور اسہِ دِیِن اتھ معاملس اندر صحیح پٲٹھۍ درود پرنُک توفیق۔ یہِ کٲم چھِ واریاہ محنت کران، واللہ العظیم۔ مےٚ چھُ تَمہِ ساتہٕ زبردست، بہٕ چھُس بار بار یہِ وَنان، مےٚ چھُ زبردست تَمہِ ساتہٕ گژھان پننہِ جایہِ یہِ احساس۔ بہٕ چھُس پننہِ جایہِ دَپان، ہے، بہٕ نہ چھُس کِہیٖنۍ۔ ییٚمہِ ساتہٕ بہٕ پَنٕنۍ بٲے چھُسکھ وٕچھان مایکَن پٮ۪ٹھ، صُبحٕکۍ وقتہٕ مسجدن پٮ۪ٹھ بَڑِ کرٛٮ۪کہٕ دِوان، درود آسان پننہِ حسابہٕ پَران۔ مگر کاش یہِ درود پَرن وول سَنہِ ہے اَکہِ لَٹہِ کہِ بہٕ کیٛاہ چھُس پَران۔ اَکہِ لَٹہِ سَنہِ ہے۔ اگر یہِ صرف یتھ سنہِ نا صلی اللہ علیہ وسلم کِس ترجمس تہٕ صلی اللہ علیک یا رسول اللہ اتھ ترجمس سنہِ نا، یہِ کرِ پانے فٲصلہٕ بہٕ کتہِ چھُس۔ مگر انسان گژھِ پانہٕ اتھ پٮ۪ٹھ محنت کرُن۔ اسہِ چھِ دۄہے دپان، ولہٕ یہِ اسہِ ہورٕ آو، ہورٕ دِتُکھ دٔریاوس دکہٕ، اتھ سۭتۍ ژھۄٹھ آوا، اصل آوا، فراق آوا، اتھ سۭتۍ چھِ بِچ تہِ، اتھ سۭتۍ چھِ کھٮ۪نہٕ واجِنۍ گاڈ تہِ۔ اسہِ نہ کھیٚیہِ تٔج گاڈ کھیٚنۍ، بلکہِ دیٛانٲو اسہِ وقتہٕ وقتہٕ أمِس بِچس اتھِ یِنۍ ٹۄپھ۔ نتیٖجہٕ درٛاو، أسۍ گٔژھۍ نہٕ قیامتٕکۍ دۄہ، اللہ تعالیٰ بچٲیِن، پریشان آسٕنۍ یِمن معاملن اندر۔ لہذا فرمو رسول اللہ صلی اللہ علیہ وسلمو، "رغم انف رجل ذکرت عنده فلم یصل علی"۔ یُس بد دعا اوس نہٕ کران جناب محمد رسول سہل سہل کینٛہہ، مگر تِمو کوٚر تس شخصس پٮ۪ٹھ بد دعا، ییٚمِس برونٛہہ کنہِ ذکرِ رسول صلی اللہ علیہ وسلم آو اور امہِ پتہٕ پوٚرُن نہٕ درود کینٛہہ۔ اکھ چیٖز تھٲیِو، مسلہٕ اکھ زٕ چھِ مےٚ یتھ منٛز یاد۔ مسلہٕ وِزِ گژھِ تھوڑا تھاوُن حٮ۪س۔ یتھ لفظس کٔر مےٚ تھوڑا بہت تحقیق۔ مےٚ وٕچھ کینٛژن علماء کرامن ہٕنٛدۍ فتوا، یِمو اتھ کٔرمٕژ چھِ تحقیق کہِ ییٚلہِ تہِ نامِ مبارک آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، اتہِ زن گژھِ درود پرُن برابر۔ أسۍ چھِ ییٚلہِ کانٛہہ کِتاب چھِ لیکھان، سُہ چھُ ترٛاوان صاد۔ أڑۍ چھِ لیکھان صاد، لام، عین تہٕ میٖم۔ أڑۍ چھِ پران علیہ السلام۔ أڑۍ چھِ پران صلی اللہ علیہ۔ پتہٕ گٔے سٲنۍ مولوی صٲب، نعتِ چھِ، ییٚمہِ ساتہٕ نظم چھکھ نا آسان پرٕنۍ، امہِ کِس ردیٖفس تہٕ قافیس چھُ تیوٗت زیوٗٹھ نِوان، ییٚتہِ پٮ۪ٹھ واتہِ سُہ سڑکہِ تام۔ تیز چھِ گژھان کتھ، کرہاو نہٕ کتھ، مگر ییٚتہِ چھِ کرناوان اسہِ لوٗکھ کتھ۔ مگر ییٚمہِ ساتہٕ درود آسہِ دپان، صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم، یعنی یوٗت شارٹ چھِ کران، زن چھُ أمہِ یِہوٚے صلی اللہ علیہ وسلم یہِ سورُے ٹایم کھٮ۪وان۔ مگر خطبس منٛز ییٚلہِ نظم چھِ آسان پرٕنۍ، اتھ چھُ تیوٗت ہوٗنٛز تہٕ راد رٹان، اتھ چھُ لگان پتہٕ ہو۔ یُس دانا تہٕ زیٖرکھ چھُنہ آسان، واللہ العظیم، بہٕ ییٚلہِ اَمہِ قٕسمٕکۍ خۄطبہٕ چھُس نہ بوزان، ییٚتہِ نظم 20-20 مِنٹَن چھُ مولوی صٲب پَران، ہے، کیٛاہ چھُکھ لُکَن ضایع کران ٹایم؟ کیٛاہ چھُکھ لُکَن ضایع کران ٹایم؟ یا بوزان یوٗٹیوٗبَس پٮ۪ٹھ تہِ، بیٚیہِ چانہِ کھۄتہٕ اَصٕل آواز۔ او، کچھ سکھاؤ ان کو۔ یَتھ جایہِ زیوٗٹھ اوسُے کرُن، تَتھ جایہِ چھُکھ ژھوٚٹ کران۔ کِتابہِ منٛز چھُ صلی اللہ علیہ وسلم لیکھان، اَتھ چھِ لیکھان صاد۔ ابن باز رحمۃ اللہ علیہ تہِ آو یہِ سوال پرٛژھنہٕ۔ لُکھ حض چھِ صاد لیکھان، لُکھ حض چھِ صاد، لام، عین تہٕ میٖم لیکھان۔ یِم چھِ لیکھان، أڑۍ چھِ لیکھان PBUH، peace be upon him۔ أڑۍ چھِ لیکھان، أسۍ کٲشِرۍ پٮ۪ٹھ چھِ یہِ زیادٕ پَہَن یہِ پوٚرمُت لیوٚکھمُت طبقہٕ، ماسٹر طبقہٕ۔ کیٛازِ بہٕ چھُس یِمنٕے سۭتۍ زیادٕ پَہَن وۄتھان بیٚہوان۔ بہٕ چھُس وَنان، بہٕ چھُس اَمہِ کُے بَتہٕ کھٮ۪وان۔ ییٚلہِ کانٛہہ مَران تہٕ رِپ، RIP، یہِ کیٛاہ گوٚو؟ Rest in peace۔ ہے، کوٚرنا یار رحم رب العالمین۔ ہے، گۄڈٕ کم سے کم کرتا ہے۔ ہے، ژےٚ کُس رُکایی اَتھ چیٖزَس پٮ۪ٹھ، اگر ژٕ اَسہِ پَرَکھ انا للہ و انا الیہ راجعون؟ گٔمٕتۍ کوکُن چھِ؟ أسۍ چھِ ٹرینڈ، أسۍ چھِ دیٖنَس منٛز تہِ ٹرینڈ پَکناوان۔ اللہ تعالیٰ کٔرِنۍ اَسہِ رحم۔ بہرحال، یَتھ کَرٕ بہٕ یہِ وضاحت تھوڑا بہت۔ دَپان، لا یجوز، ییٚمہِ سۭتۍ چھُنہٕ جٲیِز صاد لیکھُن یا صاد، لام، عین تہٕ میٖم لیکھُن، ییٚمہِ سۭتۍ چھُنہٕ جٲیِز، لا یجوز، ولکن یکتب مع ذکر اسمہ صلی اللہ علیہ وسلم۔ بلکہ جٲیِز تہٕ حق تہٕ افضل چھُ یِہوٚے، ضروٗری چھُ یِہوٚے کہِ ییٚلہِ نامِ مُبارک آسو لیکھان، ییٚلہِ نامِ مُبارک آسو بوزان، أسۍ آسو پران صلی اللہ علیہ وسلم، اور أسۍ آسو لیکھان تہِ صلی اللہ علیہ وسلم۔ یِم طالبِ علم چھِ، یِم گوٚبر تھاوان سٲری۔ عام طور چھِ أسۍ الحمدللہ وٕنکیٚنَس، وٕنہِ تہِ چھُ، وٕنہِ چھِ اکھ اُمید اکھ کہِ یِمن سکوٗلن اندر چھِ دیٖنیاتس پٮ۪ٹھ اسلامیات کینٛہہ کِتابہٕ، تَتہِ ٲسۍزیو گوٚبرِو اَمہِ چیٖزُک خیال تھاوان خاص کر۔ اور دپان حمزہ الکنعانی کران بیان، یہِ چھُ خواب اکھ پنُن ونان، حالانکہ أسۍ چھِ تھوڑا یِمن خوابن پٮ۪ٹھ کم پہن یقین کران، مگر یہِ چھُ اوٚنمُت ابن باز نٕے قریباً قریباً پننِس اتھ فتواہس منٛز کوٚرمُت أکِس جایہِ ذِکر۔ ابن باز رحمۃ اللہ علیہ چھُ اکھ شخصیت اکھ وٕنکیٚن کِس اسلٲمی دُنیاہس اندر۔ امہِ موٗجوٗب کرٕ بہٕ ذِکر، خواب تہِ چھُنہٕ یہِ کینٛہہ، البتہ یہِ چھِ حقیٖقت تہِ امہِ لحاظہٕ۔ دپان حمزہ الکنعانی کران بیان رحمہ اللہ، انہ کان یقول کنت اکتب الحدیث۔ دپان حمزہ الکنعانی، بہٕ ہسا اوسُس حدیث لیکھان، چونکہ حدیثس منٛز چھُ اکثر یِوان نامِ مُبارک صلی اللہ علیہ وسلم۔ تہٕ وکنت اکتب عند ذکر النبی صلی اللہ علیہ۔ دپان بہٕ ہسا اوسُس لیکھان، ییٚلہِ تہِ نبی کریم صلی اللہ علیہ وسلم، قال رسول اللہ صلی اللہ علیہ وسلم، بہٕ ہسا اوسُس لیکھان اَتہِ صلی اللہ علیہ، یُتُے یوت اوسُس بہٕ لیکھان۔ مگر حُکُم چھُ صلوا علیہ وسلموا تسلیما۔ اَتہِ چھِ صلات تہِ آمٕژ، اَتہِ چھِ سلام تہِ آمٕژ، مگر بہٕ ہسا اوسُس شارٹ کرنہٕ موٗجوٗب صرف لیکھان صلی اللہ علیہ۔ پتہٕ کیٛاہ دٔلیٖل گٔے؟ ولا اکتب وسلم، بہٕ اوسُس نہٕ وسلم لیکھان کینٛہہ۔ فرأیت النبی صلی اللہ علیہ وسلم فی المنام، دپان مےٚ وُچھ ٹوٹھ نبی رحمت صلی اللہ علیہ وسلم خوابس منٛز۔ چھُ حمزہ الکنعانی، یہِ چھُ محدث رحمۃ اللہ علیہ لیکھان، دپان رأیتہ فی المنام فقال لی ما لک لا تتم الصلاۃ علی۔ ژےٚ کیٛاہ چھُے گوٚمُت اے حمزہ؟ ژٕ کیٛازِ نہٕ مےٚ پٮ۪ٹھ پوٗرٕ درود سوزان؟ چھُ أمِس خوابس منٛز یِوان محمد رسول اللہ۔ ژٕ چھُکھ درود سمجھمُت لۄکُٹ مۄکُٹ مسلہٕ؟ أسۍ چھِنہٕ کُنہِ ساتہٕ شرارتہٕ، أسۍ چھِ کُنہِ ساتہٕ شرارتٕے دِوان۔ کیٛازِ اَسہِ چھِ وَنان أڑۍ، مر گیا مردود نہ فاتحہ نہ درود۔ کَتھٕ کَرَن وٲلۍ چھِ واریاہ۔ شعر ٲسۍ تَگان تِتھۍ وَنٕنۍ نبی اکرم صلی اللہ علیہ وسلمس خلاف، مکہ کٮ۪ن مُشرِکَن، تِم ٲسۍ کِرایہِ پٮ۪ٹھ اَنان شٲعر۔ حتیٰ کہِ اَکہِ دۄہ گوٚو دِلہِ مُبارک تنگ تہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ کانٛہہ وَنہِ شاید، ہا، سوائے ابلیس کے جہاں میں سبھی تو خوشیاں، سبھی تو ڈی جے لگا رہے ہیں، سبھی تو ڈانس لگا رہے ہیں، سبھی تو ناچ رہے ہیں، سٲری چھِ لاگان یِم ڈی جے وتن پٮ۪ٹھ۔ یِمو شعرو سۭتۍ چھُنہٕ چون دیٖن، چٲنۍ لا یخافون لومۃ لائم۔ مومن گژھِ نہٕ یِمن چیٖزن کھوژُن۔ ہیا ساروی ہا کوٚڑ یپٲرۍ جلوس، اَسہِ کیٛازِ کوٚڑ نہٕ؟ یِمو شعرو سۭتۍ چھِ، یِم شعر چھِکھ تَمہِ ساتہٕ تہِ ؤنۍمٕتۍ، ییٚمہِ ساتہٕ دِلہِ مُبارک تنگ آو کرنہٕ رسوٗلِ کریٖم۔ تَمہِ پتہٕ دیُت پانہٕ رسول اللہ صلی اللہ علیہ وسلمو حضرت حسان بن ثابتس، فرمووس، اے حسان بن ثابت، یِمن وَن دِ جواب۔ دوٚپنکھ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض کرٕ اکھ چیٖز، بہٕ حض والہٕ یِمن مسلہٕ پننیو شعرو سۭتۍ۔ اور اَمہِ پتہٕ کوٚرنس دعا رسول کریم صلی اللہ علیہ وسلم، فرمونس، اللہم ایدہ بروح القدس، رۄبا أمِس تھاوُن جبریل امین مدتس۔ وٕنکیٚنس تِم لوٗکھ یِم اہلِ توحیٖدن چھِ پریشان یِمن معاملن منٛز کران۔ بہرحال، یہِ چھُ دروٗدن ہُنٛد معاملہٕ، یہِ چھُنہٕ لۄکُٹ مۄکُٹ مسلہٕ کینٛہہ۔ یہِ مہٕ نِیِو تُہۍ، یہِ مہ ٲسِو لایٹلی نِوان کینٛہہ، خاص کر جمعہ دۄہن۔ اتھ پٮ۪ٹھ چھُ حدیث مبارک تہِ۔ بہرحال، یُس زن یہِ واقعہ چھُ ییٚتہِ نَسن، دپان نبی رحمت صلی اللہ علیہ وسلم آے مےٚ خوابس منٛز، دپان، "ما لک لا تتم صلاة علی"، ژٕ کیٛازِ نہٕ مےٚ پٮ۪ٹھ پوٗرٕ دروٗد سوزان؟ امہِ پتہٕ فرماوان، قال فما كتبت بعد ذلك صلى الله عليه إلا كتبت وسلم۔ حالانکہ یہِ اوس نہٕ اوٚڑُے لیکھان کینٛہہ، یہِ اوس لیکھان صلی اللہ علیہ یوت۔ دپان، امہِ پتہٕ یُس تہِ حدیث مےٚ لیوٚکھ، ییٚلہِ تہِ مےٚ نامِ مبارک آو جناب محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، بہٕ اوسُس لیکھان تتہِ نَسن صلی اللہ علیہ وسلم برابر۔ أتھۍ نقطہ نظرس تحت چھُ ابن الصلاح تہِ دِوان فتوا، دپان، قلت ويكره أيضا الاقتصار عليه السلام۔ بیٛاکھ تہِ چھِ ییٚتہِ پران أسۍ کٲشِر، أسۍ چھِ پران علیہ السلامٕے یوت۔ نبی علیہ السلام، عام طور ٲسِو تُہۍ بوزان، خطیب تہِ چھِ پران، دپان، یہِ تہِ ہسا چھُ مکروہ شریعتس اندر، تِکیازِ اتھ منٛز چھُ علیہ الصلوۃ والسلام پرُن۔ علیہ السلام یوت گژھِ نہٕ پرُن کینٛہہ۔ محمد بن صالح العثیمین رحمۃ اللہ علیہ تہِ لیکھان اتھ پٮ۪ٹھ، دپان، يفوت الأجر الصلاة من كتب صاد وصاد لام عین تہٕ میم۔ دپان، تس انسانس چھُنہٕ اجرے یُس صاد یوت لیکھِ یا صاد لام عین تہٕ میم، یا یتھ أسۍ ونو پننہِ سلم وغیرہ امہِ قٕسمٕکۍ الفاظ پرِ، تِکیازِ یہِ ہسا چھُ حدیث کہِ آدابو، حدیث لیکھنہٕ کیو آدابو أنٛدرٕ کہِ ییٚلہِ تہِ نامِ مبارک یی، تتھٮ۪ن لیکھو أسۍ صلی اللہ علیہ وسلم۔ لہذا گژھِ یاد تھاوُن، یہِ درود کِس معاملس منٛز گژھِ بڑٕ حساس روزُن۔ یِتھ پٲٹھۍ أسۍ نمازِ منٛز چھِ روزان بڑٕ حساس، یِتھے پٲٹھۍ گژھِ روزُن درود کِس معاملس اندر تہِ حساس۔ اور ییٚمہِ ساتہٕ أسۍ مسجدِ اژو تہٕ بہرحال انشاءاللہ یہِ حدیث مبارک کرو برونٛہہ کُن بیان۔ بیٚیہِ تہِ چھِ کینٛہہ، یِم چھِ 40 فوائد کٔرمٕتۍ بیان ابن القیم الجوزیان حدیثس، یتھ حض یتھ درودس۔ جلاء الافہامس اندر 40 فوائد۔ ییٚلہِ أسۍ یِم بوزو، انشاءاللہ اللہ تعالیٰ کرِ سٲنِس نارس تہِ گُلزار، سانہِ پریشٲنی تہِ کرِ اللہ تعالیٰ دوٗر۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.